اورٕ آو کائناتُک پیغمبر جناب محمد رسول اللہ۔ اے عائشہ، ژٕ کیازِ ودان؟ کٔمۍ چیٖزن ودنٲونکھ؟ کٔمۍ چیٖزن ترٛاونوونکھ یہِ اوٚش؟ دوٚپُن، میانہِ محبوٗبہٕ، زُوَس وَندَے، گاشَس وَندَے، پنُن عیال حض کرے، پنُن مول موج حض کرے قربان۔ اے عائشہ، کیٛاہ دلیٖل؟ دوٚپُن، محبوٗب، میانہِ اکھ خاتوٗن اکھ حض آے دروازس پٮ۪ٹھ، أمۍ دوٚپ، بہٕ چھَس فاقے، مےٚ چھُنہٕ اولاد تہِ فاقے، مےٚ دِکھ نا کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ بہٕ حض ژایَس اندر، میانہِ محبوٗب علیہ السلام، مےٚ حض دِژ ییٚتہِ نظر حجرے مبارکس منٛز، اتہِ حض میلیو مےٚ اکوے خٔزٕر، امہِ خٔزٕرٕ بغٲر میلیوم نہٕ کانٛہہ چیٖز۔ بہٕ حض دِمہٕ ہا زیادٕ پہن تٔمِس، مگر ییٚتہِ اوس نہٕ اویلیبل یا رسول اللہ۔ اتہِ حض اوس یِہوے اکھ خٔزٕر، مےٚ تُل أمِس خاتوٗنہِ، دیُتُم، دوٚپُن، عائشہ، وۄنۍ کیازِ چھکھ ودان؟ دوٚپُن، محبوٗب، میانہِ زُو ووٚنمَے حض۔ تٔمۍ حض کٔرۍ تتھ خٔزرس زٕ حصہٕ، اکھ دیُتُن أکِس اولادس، بیاکھ دیُتُن بیٚیِس اولادس۔ پانہٕ روٗز سۄ فاقے۔ اے عائشہ، ژٕ کیازِ ودان؟ دوٚپُن، محبوٗب میانہِ، بہٕ حض چھَس امہِ موٗجوٗب ودان، بہٕ چھَس دپان، أمِس ماجہِ کوتاہ محبت چھُ آسان پننٮ۪ن اولادن سۭتۍ۔ یہِ موج کوتاہ پیار چھِ کران پننٮ۪ن بچن سۭتۍ، أمِس ماجہِ کوتاہ تعلق چھُ آسان أمِس پننِس اولادس سۭتۍ۔ سۄ حض ٲس پانہٕ تہِ فاقے یا رسول اللہ۔ تٔمِس حض ٲس واریاہ بۄچھِ پانس تہِ لٔجمٕژ۔ سُہ حض ہیٚکہِ ہا سُہ خٔزٕر پانس تہِ کھٮ۪تھ میانہِ محبوٗبہ، مگر تٔمۍ حض کٔر تتھ زٕ حصہٕ، اکھ دیُتُن أکِس اولادس تہٕ بیاکھ دیُتُن بیٚیِس اولادس۔ پانہٕ حض روٗز فاقے، ؤژھ تہٕ درٛاے۔ تاجدار علیہ الصلوۃ والسلام ووٚتھُس واپس۔ اے عائشہ، ماجہِ ہُنٛد محبت آوُے ژےٚ اَتھِ۔ رۄبن چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ کٔژن؟ یعنی یہِ گٔے اکھ موج۔ أمِس ماجہِ ہُنٛد محبت آوُے ژےٚ اَتھِ، أمِس ماجہِ ہُنٛد محبت آوُے ژےٚ لبنہٕ۔ مگر عائشہ، رۄب چھُ پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ اوے چھُ قرآنِ مجیدس منٛز اللہ تعالیٰ بار بار أمسٕے ایمان وٲلِس کران خطاب، یا ایھا الذین آمنوا، اے خدا مانن والو، اے خدایس پٮ۪ٹھ ایمان انن والو۔ اللہ تعالیٰ چھُے فرماوان، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ دوٚپنَے، اے ایمان انن والہِ، یُتھ نہٕ وۄنۍ شرابس نزدیٖک گژھکھ۔ اے مےٚ مانن والہِ، یہِ شرابا کوٚروُے مےٚ حرام، یہِ شرابا کوٚروُے مےٚ وۄنۍ حرام۔ یُتھ نہٕ اتھ شرابس نزدیٖک گژھکھ، یُتھ نہٕ وۄنۍ یہِ شراب چٮ۪کھ۔ وَن کُس چھُس بچاوان امہِ شراب چٮ۪نہٕ نِش؟ یُس ژےٚ مونتھن۔ ہے، اسہِ چھُنہٕ حض مونمُت خدا؟ وۄنۍ یُس مون، وۄنۍ چھُنہ تٔمۍ سُنٛد تہِ مانُن۔ کانٛہہ دَپان، مےٚ حض کٔرۍ قانوٗن، یِم کٔرۍ مےٚ ایپلاے، گورنمنٹ کانٛہہ ٹیٖچر چھا، کانٛہہ مُلٲزِم چھا، کانٛہہ پرٛایویٹ جاب چھا کران، أمِس چھُ گۄڈٕنیتھٕے وَنان، یہِ کمپنی، ژےٚ حض چھُ ییٚمہِ آیہِ یِم روٗلٕز چھِ ژےٚ فالو کَرٕنۍ۔ اگر ژٕ کَرَکھ، ژٕ حض ہٮ۪کَکھ یَتھ کمپنی منٛز جاب کٔرِتھ۔ کَرَکھ نہٕ کینٛہہ، کوئی مسئلہ نہیں، آپ دوسری جگہ جا سکتے ہو۔ لیکن اگر ژٕ قانوٗن ییٚتہِ کَرَکھ ایکسیپٹ، ژٕ ہٮ۪کَکھ کامیاب گٔژھِتھ۔ یا گورنمنٹ مُلٲزِم چھُ آسان، ایمپلاے چھُ آسان، أمِس چھُنہٕ حض پٮ۪وان قانوٗن کَرٕنۍ پاس؟ اگر نہٕ کَرِ، أمِس واتہِ اورَے سسپینڈ آرڈر۔ وَننہٕ چھَنہٕ أمِس، آز چھُ آن لاینٕے پَکان سورُے۔ مۄکلیو، اگر نہٕ قانوٗن کَرِ ایکسیپٹ، گوٚو یِم چھِ أمِس پننہِ کمپنی منٛزٕے ژھٕنان کیٛاہ؟ کٔڑِتھ۔ یہِ چھُ أمِس نوکری منٛزٕے ژھٕنان ٹرمنیٹ کٔرِتھ، سسپینڈ کٔرِتھ۔ مۄکلیو، وۄنۍ ہیٚکہِ نہٕ تنخواہ تہِ رٔٹتھٕے، یہِ ہیٚکہِ نہٕ وۄنۍ پینشن تہِ پکنٲیتھٕے۔ کیٛازِ؟ مۄکلیو۔ لیکن اللہ تعالیٰ چھُس دپان، بہٕ دِمے نہٕ دکہٕ۔ رۄب چھُس دپان، ولہٕ وقتی طور اگر نہٕ ژےٚ وۄنۍ مونُتھ کینٛہہ، مگر کُنہِ تہِ ساتہٕ ییٚمہِ ساتہٕ ژےٚ احساس گژھی بہٕ چھُس کیٛاہ کران، غلط کران، مےٚ چھُ ناراض گوٚمُت ذاتِ پاکہِ حضرت اللہ۔ رب چھُے دپان، ولہ ترٛاو پنُن یہِ ندامتُک سر، ولہ ترٛاو یہِ گۄناہ گٲری ہُنٛد سر میٲنِس دربارس منٛز۔ اکھ اوٚش قطرٕ ترٛاوتا میٲنِس خوفس اندر۔ ولا اللہ تعالیٰ چھُے فرماوان، میٲنۍ رحمت چھِ ییٖژ وسیع، بہٕ نہ چھُسے نہٕ چانٮ۪ن 30 ؤرین گۄنہن کُن وٕچھان کینٛہہ، بہٕ نہ چھُسے نہٕ چانٮ۪ن 50 ؤرین ہٕنٛدٮ۪ن گۄنہن کُن وٕچھان کینٛہہ۔ بہٕ چھُسے امی ساتہٕ یُس ژےٚ اوٚش قطرٕ امہِ أچھ منٛز چھُے وسان، اللہ تعالیٰ چھُکھ زارٕ پار کران۔ رب چھُ دپان پننٮ۪ن فرشتن، میانیو فرشتو، وہ دیکھو جوان، میرا بندہ توبہ کر رہا ہے، اپنے گناہوں پہ رو رہا ہے، اپنے قسمت پہ رو رہا ہے، اس کو اللہ یاد آ گیا ہے۔ أمِس پیوٚو یاد ذاتِ پاکِ حضرت اللہ۔ اے میانیو ملائکو، نیٖرِو، نیٖرِو، أہنٛدٮ۪ن تمام پٔتمٮ۪ن گۄنہن کوٚروٕ مےٚ مغفرت۔ آو نا موسیٰ سٕنٛدِس دورس منٛز سُہ شخصا، موسیٰ کلیم اللہ صاحب پنٕنۍ اُمت دوٚپُس، موسیٰ، تلہ ژٕ چھُکھ خدایس سۭتۍ کیٛاہ کران؟ کلام کران، ربس سۭتۍ گفتار کران۔ موسیٰ ووٚتھُکھ، ادٕ وۄنۍ کیٛاہ دلیٖل، وۄنۍ کیٛاہ وجہ؟ دوٚپُس، موسیٰ، تٔمِس خدایس ون تہٕ نۄم جانور موٗدۍ۔ موسیٰ، تٔمِس خدایس ون تہٕ یہِ فصل گوٚو خراب۔ موسیٰ، تٔمِس پروردگارِ عالمیٖنس ون تہٕ دوٚپُس، یِم انسان تہِ موٗدۍ۔ اگر نہٕ وۄنۍ سون چھُے انصاف یِوان، کم از کم یی نے نۄمن۔ تٔمِس دپ تہٕ اکھ رحمتٕچ بٲرِشا تراو۔ موسیٰ کلیم اللہ ووت گوٚو شکایت کرنہِ ذاتِ پاکِ حضرت اللہ۔ اور ییٚلہِ کھوٚت تہٕ اورٕ ووٚنُس ربِ ذوالجلالن، اے موسیٰ، تتھ قومس ون، دپُس بہٕ تراوے روٗد، مگر اتہِ چھُ اکھ گۄناہ گار، سُہ نیٖرِن گۄڈٕ نٮ۪بر۔ اتہِ چھُ اکھ بدکار، سُہ نیٖرِن گۄڈٕ۔ تُہنٛدی وجہ چھُے مےٚ عرشِ مجیٖد پٮ۪ٹھ کیٛاہ؟ روٗد رُکومُت، رحمتٕچ بٲرِش رُکٲمٕژ۔ ییٚلہِ اورٕ موسیٰ کلیم اللہ واپس آو، أمِس آو یہِ قوم پنُن برونٛٹھ کُن۔ موسیٰ کیٛاہ ووٚنُے پروردگارن؟ دوٚپنس، ربن فرموو، بہٕ تراوو روٗد، مگر ییٚتہِ چھُ گۄناہ گار، سُہ نیٖرِن گۄڈٕ کیٛاہ؟ یُتھُے موسیٰ کلیم اللہن یہِ ووٚن، دوٚپُن، اگر نہٕ سُہ نٮ۪بر نیرِ، رب دی مےٚ تٔمۍ سُنٛد ناو۔ رب دی مےٚ تٔمۍ سٕنٛز نِشاندِہی۔ سُہ کڑن بہٕ پتہٕ پانے امہِ مجلس منٛز نٮ۪بر۔ یہِ گۄناہ گار چھُ میٲنۍ پٲٹھۍ أتھۍ مجلس منٛز بِہِتھ۔ أمۍ ترٲو سر بۄن کُن، کلہٕ بۄن کُن۔ أمۍ دوٚپ، بٕے چھُس گۄناہ گار تہٕ نابکار، بٕے چھُس بدکار تہٕ بے حیا انسان۔ أمۍ ترٛوو کلہٕ بۄن کُن تہٕ چھُ مجلس منٛز ودان، چھُ اوٚش تراوان۔ اما اوٚش تراوان تراوان گوٚو مخاطب کٔمِس؟ پروردگارس۔ دوٚپُن، میانہِ خدایہِ، وُنیُک تام چھِ یِم گۄناہ یا چھِ مےٚ پتہ، نتہٕ چھے ژےٚ پتہ۔ اے میانہِ ربہٕ، اگر بہٕ ییٚتٮ۪تھ رُسوا گوس، اے میانہِ خدایہِ، اگر بہٕ ییٚتٮ۪تھ خجل گوس، خبر یہِ قوم دِیا مےٚ پانس نِش بیہنہٕ، خبر یہِ قوم کریا مےٚ سۭتۍ کلام۔ یہِ چھُ أتھۍ مجلس منٛز ودان، دپان چھُس، میانہِ ربا، یِتھ کٔنۍ ژےٚ وُنیُک تام میانٮ۪ن نۄمن عٲبن کوٚرُتھ پردٕ، وٕنکٮ۪ن تہِ کر تم پردٕ۔ بہٕ چھُسے ییٚتھۍ مجلس منٛز توبہ استغفار کران، بہٕ چھُسے ییٚتھۍ مجلس منٛز ژےٚ معٲفی منٛگان۔ آج کے بعد میں کبھی یہ گناہ نہیں کروں گا۔ دپان، یہِ چھُ ودان ودان وُنہِ توبے کران، یہِ چھُ ربس معٲفی منٛگان، یہِ چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز التجٲیی کران۔ اللہ رب کائنات سٕنٛز رحمت آیہِ برجوش، یہِ رحمتُک روٗد گوٚو نٲزِل۔ موسیٰ کلیم اللہ گوٚو حیران، دوٚپُن، اللہ تعالیٰ ہن فرموو، اتہِ چھُ گۄناہ گار، وُنہِ نَے سُہ نٮ۪برٕے درٛاو، وُنہِ نَے سُہ ییٚمہِ مجلس منٛز دوٗرٕے گوٚو تہٕ روٗد کِتھ پٲٹھۍ پیوٚو؟ موسیٰ کلیم اللہ گوٚو ربس، میانہِ ربا، ژےٚ دوٚپُتھ اتہِ چھُ گۄناہ گار۔ دوٚپُن، موسیٰ، وۄنۍ ترٛوومَے تُہنٛدی وسیلہٕ روٗد۔ دوٚپُن، میانہِ خدایہِ، کیٛازِ، کیٛاہ وجہ؟ دوٚپُن، موسیٰ، اس نے ایسی توبہ کر لی ہے، ایسی توبہ کر لی ہے، میری رحمت برجوش آ گئی ہے۔ جتنے بھی گناہ اس نے کیے تھے، وہ سارے گناہ میں نے معاف کر ڈالے ہیں۔ اتہِ ووٚتھُس موسیٰ کلیم اللہ، دوٚپُن، میانہِ ربا، ہاوکھ نا مےٚ یہِ شخص، ییٚمِس ژےٚ یہِ توبہٕ قبوٗل کوٚرُتھ۔ رب ووٚتھُس، موسیٰ، تیٚلہِ ہومَے نہٕ، ییٚلہِ یہِ میٲنۍ نافرمٲنی اوس کران۔ وۄنۍ ییٚلہِ میون بنیو تہٕ وۄنۍ کتہِ ہاونَے؟ اے موسیٰ، راز کو راز میں رہنے دو۔ تیُتھ پردٕ کری نہٕ کانٛہہ، یُتھ کرِ ذاتِ پاکہِ حضرت۔ تِژھ یٲری کری نہٕ کانٛہہ، یُس کرِ ذاتِ ذوالجلال حضرت۔ رب دپان، یِم میٲنۍ چھِ آسان، یِمن مےٚ پٮ۪ٹھ بھروسہٕ چھُ آسان۔ اہن حظ، میانہِ خدایہِ رب فرماوان، وعلى ربهم يتوكلون۔ تِمن چھُ بھروسہٕ آسان ذاتِ پاکہِ حضرتِ۔ اے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، ؤلِو کٔرِو سودا جناب محمد رسول اللہ، ؤلِو کٔرِو سودا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سۭتۍ۔ اے بلبلِ شیدا جانِ گل پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفا۔ وَن وفادٲری کرن وول چھُنا جناب محمد رسول اللہ۔ جبریل امین چھُ یِوان اکہِ دۄہ حضرت رسول کریمس نِش۔ تاجدارس نِش ییٚلہِ ووت، دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، بہٕ حظ آس جہنمُک سیر کٔرِتھ۔ دوٚپنس، جبریل، اچھا، وۄنۍ چھا جہنمس منٛز کم لُکھ دزان جہنم کِس ژٔکِس؟ جبریل ووٚتھُس، دوٚپُن، محبوبا، تتہِ گژھن منافقین۔ ساروی کھۄتہٕ ژٔکِس گژھن جہنمس کم۔ ستھ طبقہٕ چھا، ٲٹھ طبقہٕ چھا، مگر ژٔکِس حظ گژھن منافق۔ ییٚلہِ سٔتمِس طبقس پٮ۪ٹھ ووت، اتہِ کم گژھن؟ دوٚپنس، اتہِ حظ گژھن کفار۔ ییٚلہِ شیٚیمِس ووت، اتہِ تہِ کوٚرُن بیان۔ ییٚلہِ پوٗنٛژمِس ووت، اتہِ کوٚرُن بیان۔ ییٚلہِ ژوٗرمِس ووت، اتہِ کوٚرُن بیان۔ ییٚلہِ ترٛیٚیمِس ووت، اتہِ کوٚرُن بیان۔ ییٚلہِ دوٚیمِس ووت، اتہِ کوٚرُن بیان۔ ییٚلہِ أکمِس ووت، اتہِ کوٚرُن نہٕ بیان، یتھ منٛز کم دزن۔ حضور علیہ السلامن فرمونس، جبریل، ییٚتٮ۪تھ کیازِ ووٚنُتھ نہٕ یتھ منٛز کم لُکھ گژھن؟ دوٚپُن، محبوب علیہ السلام، مےٚ دوٚپ، اگر بہٕ ونے، خبر برداش گژھِ یا؟ خبر؟ جبریل، ؤنِو، کم لُکھ گژھن؟ دوٚپُن، میانہِ محبوب علیہ الصلوۃ والسلام، اتھ حظ گژھِ گۄڈنِکِس جہنمس چٲنۍ گۄناہ گار اُمت۔ دوٚپنس، کم گژھن جبریل؟ دوٚپنس، یِم عٲدی شرٲبۍ آسن، یِم مٲلِس ماجہِ نافرمان آسن، یِم رشتہٕ ژٹن وٲلۍ آسن، یِم اپُز ونن وٲلۍ آسن، یِم رشوت کھٮ۪ون وٲلۍ آسن، یِم سوٗد کھٮ۪ون وٲلۍ آسن، یِم گۄناہِ کبیرہ کرن وٲلۍ آسن، یا رسول اللہ، تِم حظ گژھنَے گۄڈنِکِس جہنمس، مگر آسن چٲنۍ اُمتی۔ تاجدارن ییٚلہِ یہِ بوٗز، دوٚپُن، میٲنۍ اُمت تہِ گژھیا جہنمس؟ جبریل، بس، بس۔ اورٕ آو واپس نبی تاجدار علیہ السلام۔ صحابن چھُ مسجد نبویس منٛز نماز پرناوان، پتہٕ چھُ روے کران پننٮ۪ن صحابن کُن، لیکن تپٲرۍ تمہِ آیہِ چھُنہٕ کلام کران، ییٚمہِ آیہِ نبی تاجدار نماز پٔرِتھ پننٮ۪ن صحابن سۭتۍ کیٛاہ اوس دعا کران تہٕ اژان حجرے مبارکس منٛز، دروازٕ بند کران، جاے نماز تراوان تہٕ ودان، اللهم اغفر لي أمتي أمتي۔ دپان ترٛےٚ دۄہ گٔے امی آیہِ نبی تاجدارس نماز پرناوان، صحابن سۭتۍ نہٕ تمہِ آیہِ کلامٕے کران، حجرے مبارکس منٛز اژان تہٕ ودان، دروازٕ بند کران۔ صدیق اکبر نیبرٕ کنہِ دروازس پٮ۪ٹھ روزان، دپان، اسہِ ما گوٚمُت ناراض جناب محمد رسول اللہ؟ اما اسہِ ما گٔے کینٛہہ غلطی؟ اسہِ ما گٔے نامہ اعمالٕے خراب؟ تاجدار چھُنہٕ اسہِ سۭتۍ تمہِ آیہِ گفتارٕے کران۔ یِم لارے دوان تہٕ دوران، یِم گٔے حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ فاطمہ، از گٔے تاجدارس ترٛےٚ دۄہ اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے، ییٚمہِ آیہِ تاجدار اسہِ سۭتۍ کلام اوس کران۔ فرماوان، فاطمہ آیہِ دوان تہٕ دوران، دوٚپُن، خبر میٲنِس تاجدارس ما چھِ میٲنِس امام حسین سٕنٛدۍ غم پیٚمٕتۍ۔ آ میانہِ نبی علیہ السلام، دروازس پٮ۪ٹھ گٔے حضرت فاطمہ، دستک دِتُن۔ کیازِ؟ یِمن ٲس پتہ نبی تاجدار چھُ زیادٕ محبت کران کٔمِس سۭتۍ۔ یِمو کوٚر اوے فاطمہ آلو۔ فاطمہ آیہِ دروازس پٮ۪ٹھ رضی اللہ تعالیٰ عنہا، دروازس دِتُن دستک۔ دوٚپنکھ، کم چھِو؟ دوٚپنس، بابا، بہٕ حظ چھسے لختِ جگر، بہٕ حظ چھسے کلیجے مبارکُک حصہٕ، بہٕ حظ چھسے نوٗرِ نظر حضرت فاطمۃ الزہرا۔ میانہِ بابا، نومو یارو حظ ووٚن، از گٔے ترٛےٚ دۄہ تاجدارس اسہِ سۭتۍ کلام تمہِ آیہِ کرنسٕے۔ خٲرٕے چھا میانہِ بابا؟ ژےٚ کیازِ چھُتھ دروازٕ بند کوٚرمُت؟ ژٕ کیازِ چھُکھ نہٕ دروازٕ مٕژراوان یا رسول اللہ؟ أنٛدرٕ گٔے آواز، دوٚپنس، گوٚبرا، چانہِ خٲطرٕ چھُ نبی تاجدار سُنٛد دروازٕ ہمیشہِ یَلہٕ۔ اندر اژ تشریف ان۔ فاطمہ دپان، ییٚلہِ بہٕ اندر ژایس، مےٚ وُچھ تاجدار پنُن بابہٕ جاے نمازِ پٮ۪ٹھ پنُن سرِ مبارک ترٲوِتھ۔ اتہِ وُچھِم ہیٚکۍ گژھان ودان ودان جناب نبی تاجدار۔ دپان، فاطمہ، مےٚ نی گوشے مبارک بۄن کُن سجدس کُن۔ اتہِ وُچھُم ودان ودان پران، اللہم اغفر لی امتی امتی۔ دپان، زیٖر دِژ فاطمۃ الزہران، نبی تاجدارن تُل سرِ مبارک تھوٚد۔ فاطمہ کران بیان، مےٚ ہسا ترٲو رۄخسارِ مبارکن نظر پننِس بابس، یِمن ٲسۍ ودان ودان گٔمٕتۍ نشان۔ مےٚ ہسا ترٲو اتھ جایہِ پٮ۪ٹھ نظر، یتھ جایہِ سرِ مبارک تروومُت اوس چٲنۍ تہٕ میٲنۍ پیغمبرن۔ یہِ جاے تہِ وٕچھِم تر گٔمٕژ ودان ودان۔ مےٚ ہسا ترٲو نظر، مےٚ دوٚپمَس، بابا، ژےٚ چھُیا میٲنِس حسین سٕنٛدِ غم؟ ژٕ چھُکھ حض تَمے یوٗت ودان؟ یہِ گژھٮ۪م کربلہٕ کِس مٲدانس منٛز شہیٖد۔ دوٚپنَس، بیٹا نہیں، مجھے اس کا کوئی غم نہیں ہے۔ تیٚلہِ کیٛازِ حض چھُکھ یوٗت ودان؟ دوٚپنَس، جبریٖل اوس آمُت، تٔمۍ دوٚپ، گۄڈٕنِکِس جہنمس دزِ چٲنۍ گۄناہ گار اُمت، توے چھُس ودان۔ بہٕ چھُس رۄبس دپان، مولا، سۄ چھِ کمزور اُمت، تِمن چھُنہٕ دُنیہُک نار گژھان برداشت، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ اوے چھُس منگان پروردگارس، میانہِ رۄبا، میٲنِس اُمتس کٔرزِ مغفرت۔ جبریٖل امیٖن آو، دوٚپنَس، تاجدار، رۄب چھُے فرماوان، اگر سٲرسٕے اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز رٲتۍ راتس بیدار۔ تیٚلہِ روز۔ أسۍ تہِ روٗدۍ، جوان تہِ روٗدۍ راتس بیدار، مگر ذِکرِ منٛز نہٕ کینٛہہ۔ یا روٗد یہِ فیس بُکس پٮ۪ٹھ بیدار، نتہٕ روٗد یہِ واٹس ایپس پٮ۪ٹھ بیدار، نتہٕ روٗد یہِ یوٗٹیوٗبس پٮ۪ٹھ بیدار۔ اس کو تو دماغ خراب ہو گیا ہے۔ اما وجہ کیا گئی، دلیل کیا گئی؟ ہم نے ایک بار بھی اپنے نبی کو یاد نہیں کیا ہے، ہم نے ایک درود بھی اپنے مصطفیٰ پہ دن پہ نہیں پڑھا ہے، رات میں نہیں پڑھا ہے، صبح نہیں پڑھا ہے، شام نہیں پڑھا ہے۔ أسی کران دعویٰ، أسۍ چھِ نبی تاجدارن ہٕنٛدۍ داغدار۔ ہتا ییٚلہِ کانٛہہ کٲنٛسہِ ہُنٛد عاشق چھُنا بنان، تٔمِس چھُنہٕ تٔمِس بغٲر دِلٕے لگان۔ لگان چھا؟ یہِ پرٛژھ حضرت امام مالک رحمۃ اللہ علیہ، یُس مدینس منٛز اوس روزان۔ کتہِ؟ دپان، امام مالک، مدینے میں رہ کے میں نے کبھی اپنے پاؤں میں چپل لگائی نہیں۔ امام مالک دپان، بہٕ ہسا اوسُس مدینس منٛز، مےٚ چھَنہٕ پننہِ عمرِ منٛز مدینس منٛز کیٛاہ؟ أمِس آو وننہٕ، حضرت، دلیل؟ دوٚپُن، مےٚ دوٚپ، اگر بہٕ چپٕنۍ لاگاو، پتہٕ پھیرٕ مدینہٕ چٮ۪ن گلیَن، خبر اتٮ۪تھ ما آسہِ پیوٚمُت نبی تاجدارن ہُنٛد قدمِ مبارک۔ بہٕ پکا امہِ جایہِ پٮ۪ٹھ چپٕنۍ لٲگِتھ؟ آج کل کا حال دیکھو۔ اوے ووٚن عاشقن، دوٚپُن، شمعو کہو دۄدُک ژٕے محبت، وَن تم کُہُنٛد چھُے اوٚش ترٛاوان، دارِ ژےٚ کیٛاہ گوٚے ودنس پٲے۔ پوٗنٛپرِیو کٔرِتھ شمعس گر، پوٗنٛپرِیو کٔرِتھ شمعس گر، پان زولُس یارس پتھ، مگر برونٛٹھٕے رٔٹٕتھ عشقنی وتھ دزنس پٲے۔ جوان میانہِ، ییٚلہِ کانٛہہ کٲنٛسہِ ہُنٛد عاشق چھُ بنان، أمِس چھُنہٕ پتہٕ أمِس بغٲر یِوان۔ کیسے قرار آیا؟ امام مالک علیہ رحمہ چھُ اَکہِ دۄہ پکان مدیٖنہٕ کِنۍ، یہِ ژاو اَکہِ گلی مٔنٛزۍ۔ کیٛاہ ژاو؟ ییٚلہِ گلی منٛز ژاو، أمۍ تُل پنُن جامے مبارک، أمۍ دیُت اَتھ دیوارس اَمہِ جامہٕ سۭتۍ پھش۔ کیٛاہ دیُتُن؟ دیوارس دیُتُن جامہٕ سۭتۍ۔ أمِس ٲسۍ پنٕنۍ طالبِ علم مُریٖدیٖن، حضوٗر، ژےٚ کیٛازِ دیُتُتھ اَتھ دیوارس پھش، اَتھ دۄسہِ پھش؟ دوٚپنکھ، مےٚ ہا گوٚو خیال، خبر کُنہِ دۄہ ما آسہِ ہا یپٲرۍ تاجدار پوٚکمُت، تٔمِس ما آسہِ ہا جامے مبارک اَتھ دیوارس سۭتۍ لوٚگمُت۔ کیٛازِ وَتہٕ آسہٕ تٔمِس یِمے۔ یِم ؤتھِس واپس، حضوٗر، اَسہِ چھُ پوٚرمُت، ییٚلہِ حضوٗر چھِ ٲسمٕتۍ وَتہِ پکان، تِم چھِ ٲسمٕتۍ پنٕنۍ پلو سمیٹان، یعنی وٹان۔ یہِ کتہِ چھُ مُمکِن اَتھ آسہِ لوٚگمُت کیٛاہ؟ جامہٕ۔ دوٚپنکھ، اگر نہٕ جامہٕ لوٚگمُت آسٮ۪س، ییٚلہِ تِم یپٲرۍ درٛامٕتۍ آسن، اَمیُک ہوا ما آسہِ رسول اللہ صٲب؟ کمیُک؟ جامُک ہوا ما آسہِ لوٚگمُت کتھ سۭتۍ؟ یِم ؤتھِس واپس، حضور، اَسہِ چھُ پوٚرمُت، ییٚلہِ نبی تاجدار چھِ ٲسمٕتۍ وَتہِ پَکان، تِم چھِ ٲسمٕتۍ قدم ترٛاوان۔ دَپان، زٔمیٖنَس تہِ چھُنہٕ اوسمُت باسٲنی، مےٚ پٮ۪ٹھ چھُ پَکان۔ اَمہِ آیہِ چھِ ٲسمٕتۍ قدمِ مُبارک ترٛاوان جناب محمد۔ یہِ کَتہِ چھُ مُمکِن اَتھ آسہِ ہوا؟ یِم ؤتھِس واپس، امام مالک دوٚپنکھ، اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، خبر نبی تاجدارن ما آسہِ اوکُن نظر ترٲومٕژ۔ یِم ؤتھِس واپس، حضور، اَسہِ چھُ پوٚرمُت، ییٚلہِ تاجدار چھِ ٲسمٕتۍ وَتہِ پکان، تِم چھِ ٲسمٕتۍ پننہِ چشمانہِ مُبارک بۄن کُن ترٛاوان، تتی چھِ وَتہِ ٲسمٕتۍ پکان۔ یہِ کَتہِ چھُ مُمکِن تٔمۍ آسہِ دیوارس کیٛاہ ترٲومٕژ؟ یِم ؤتھِس واپس، دوٚپنکھ، او میانیو یارو، اگر نہٕ جامہٕ تہِ لوٚگمُت آسٮ۪س، ہوا تہِ لوٚگمُت آسٮ۪س، نظر تہِ ترٲومٕژ آسٮ۪ن، اتنا تو ضرور ہوگا اس دیوار نے میرے نبی کو دیکھا ہوگا، اتنا تو ضرور ہوگا۔ اوے فاروق اعظم رضی اللہ عنہ اوٗنٹِنۍ کڑان تہٕ نژناوان، اوٗنٹِنۍ انان تہٕ آنگنس منٛز حض أکِس جایہِ نژناوان۔ أمِس آیہِ، دوٚپُس، ژٕ کیٛازِ چھُکھ یہِ اوٗنٹِنۍ نژناوان؟ دوٚپنکھ، مجھے نہیں پتا۔ تیٚلہِ کیٛازِ چھُکھ نژناوان؟ دوٚپنکھ، میں نے مصطفیٰ کو ایک مرتبہ اسی طریقے سے اونٹنی کو گھماتے ہوئے دیکھا تھا۔ مےٚ وُچھ تاجدار پننہِ زندگی منٛز اکہِ لٹہِ نبی پاک علیہ السلام اونٹنہِ امہِ آیہِ نژناوان۔ اے عمر، کیا نبی نے اس کی اجازت دی ہے؟ دوٚپُن، اجازت تو نہیں دی ہے، منع بھی کہاں فرمایا ہے؟ دوٚپُن، منع بھی نہیں فرمایا ہے۔ اے عمر، آپ کیوں کر رہے ہو؟ دوٚپُن، یہی تو محبت رسول ہے۔ یِہوٚے چھُ محبت جناب محمد۔ آ لالٕچ قدر ڈُنگل زانے، پوٚش کیو زانے سوٚتھِ پیٚٹھۍ وا، مگر شمعٕچ قدر پونپُر زانے، شمعٕچ قدر پونپُر زانے، مٔچھ کیو زانے پونپرٕنۍ گاتھ۔ علمدار فرما، دَپان، لالٕچ قدر ڈُنگل زانہِ۔ امہِ لالٕچ قدر زانہِ سُے، ییٚمِس یہِ لال پیٚیہِ دٔریاو پٮ۪ٹھ کھالُن۔ تی حض، پوٚش کیٛاہ زانہِ؟ چاروٲیِس کیٛاہ وَنو؟ چاروٲیِس کیٛاہ وَنو؟ پوٚش دٔپِتھ گوٚو چاروٲے، چاروٲیِس کیٛاہ وَنکھ؟ مگر شمعٕچ قدر پونپُر زانے، مٔچھ کیو زانے۔ دوٚپُن، امہِ شمعٕچ قدر پرٛژھ پونپرِس، یُس اتھ شمعس چھُ کیٛاہ کران؟ نبی تاجدار علیہ السلام درٛاے ہجرت کرنہِ، ابو بکر صدیق چھُ سۭتۍ۔ راتھ کیُتھ چھُ ٹائم، ابو بکر چھُ گہے دٔچھُن یِوان، گہے کھووُر یِوان، گہے برٛونٛٹھ یِوان، گہے پٔتۍ یِوان۔ تاجدارن فرموو، میانہِ یارٕ، ژٕ کیٛاہ یہِ کران؟ دوٚپُن، اے نبی علیہ السلام، بہٕ چھُس دپان خبر دٔچھِنۍ کِنۍ ما یی دُشمن۔ اَتہِ ییٚلہِ دٔچھُن چھُس یِوان، بہٕ چھُس دپان کھووُرۍ ما یی دُشمن۔ بہٕ چھُسے یکدم یِوان کپٲرۍ؟ بہٕ چھُس دپان خبر کھووُرۍ کِنۍ ما یی ژےٚ دُشمن۔ بہٕ چھُس یکدم یِوان برٛونٛٹھ کِنۍ۔ اے نبی، اتہِ چھُم خیال گژھان خبر برٛونٛہہ کِنۍ ما چھُ، پٔتۍ کِنۍ ما یی دُشمن۔ توے حض چھُسے گتھ کران یا رسول اللہ۔ بہٕ چھُس دپان اگر تیٖر اورٕ آو، یہِ گوٚژھ نہٕ یُن جناب محمد، یہِ گوٚژھ یُن حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اے میانیو جوانو، میانیو عزیزو، جس نبی نے ہم کو یاد کیا، جس مصطفیٰ نے ہم کو یاد کیا، رات بھر ہمیں یاد کیا، ہم نے کبھی اپنے مصطفیٰ کو یاد کیا ہی نہیں۔ اذان گژھان، حی علی الصلاۃ، حی علی الفلاح۔ ہے ول سا گرن منٛز بیہن والیو، کامیٲبی چھو مسجد منٛز۔ چھنا؟ کامیٲبی چھو ییٚتی۔ کیازِ اسہِ أنۍ پروردگارن دُنیاہس منٛز، خدایا کیازِ؟ فرمووُن، وما خلقت الجن والانس الا لیعبدون۔ مےٚ بنٲے جِن تہٕ انسان محض پننہِ عبادت خٲطرٕ۔ اے میانہِ جوان، میانہِ عزیز، توے چھُ علمدار فرماوان، نفس دِتِکھ اورَے میٖنِتھ، گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت۔ نفس دِتِکھ اورَے میٖنِتھ، شاہ دِتِے اورَے میٖنِتھ، یِم شاہ ژےٚ از ترٛٲوِتھ یا وٲلِتھ، یِم یِنا بیٚیہِ؟ مۄکلے یِم زندگی ہِنٛدۍ۔ گٔے یِم ختم زندگی ہِنٛدۍ، مۄکلے یِم عشاء، یِم از دۄہس اسہِ ترٛٲے، گوٚو یِم یِن نہٕ واپس دوبارٕ کینٛہہ۔ اللہ اللہ میانیو جوانو، ییٚلہِ وۄنۍ یِم نفس اورے پروردگارن میٖنِتھ دِتۍ، وۄنۍ چھنا یِمن نفسن، یِمن شاہن کرٕنۍ قدر؟ ٲخر چھُنہ نیرُن، ٲخر چھُ ییٚمہِ دُنیا نیرُن۔ تی ووٚن علمدارن، فرمووُن، ترٛٲوِتھ یِنم اندٕ مزارس، سٔمِتھ میٚژِ پیٹھ ژلنم کۭتی۔ سَمن یِم أتی قبرِ پٮ۪ٹھ۔ پتہٕ یِن نہٕ مےٚ سۭتۍ اور قبرِ منٛز یِم، یِم نیرن امہِ قبرِ پٮ۪ٹھ واپس۔ یِم پھیرن امہِ قبرِ پٮ۪ٹھ واپس۔ اوے رسول اللہ صلی اللہ علیہ وسلم کران بیان، دپان، ییٚلہِ گۄناہ گار ییٚمہِ دُنیا نیرن، ییٚلہِ گۄناہ گار عٲدی شرٲبۍ ییٚمہِ دُنیا ییٚلہِ نیرن، بدکار ییٚمہِ دُنیا ییٚلہِ نیرن، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، فرمووُن، تِم کیٛاہ کرن، تِمن سۭتۍ کیٛاہ یی کرنہٕ، کیٛاہ حظ یی کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، یُس یہِ عٲدی شرٲبۍ آسہِ، گۄناہ گار آسہِ، بدکار آسہِ، بے نمٲزۍ آسہِ، ییٚلہِ ییٚمہِ دُنیا چھُ نیران، أمِس چھُ موت یِوان تَمی آیہِ۔ أمِس چھُ موت یِوان۔ تاجدارن فرموو، ییٚلہِ گۄناہ گارس چھُ روح یِوان کڑنہٕ، زن تہِ چھِ آسان پھمبس منٛز کٔنٛڈۍ لوٗر۔ اتھ کٔنٛڈۍ لورِ دِمو پھمبس منٛز کیٛاہ؟ وَر۔ یہِ پھمب کتھ حظ لارِ؟ یہِ نیرِ پتہٕ اکی لٹہِ؟ یہِ کیٛاہ پٮ۪وان کڑُن؟ در دِتھ، لٔمۍ لٔمۍ پٮ۪وان امہِ کٔنٛڈۍ لورِ منٛز یہِ۔ فرمووُکھ، یِتھے پٲٹھۍ چھُ گۄناہ گارس یِوان روح قبض کرنہٕ۔ ٹاٹھۍ نبی، یُس یہِ مومِن آسان، دوٚپُن، گۄلابس چھُنہٕ حظ مُشُک ہٮ۪وان؟ فرمووُکھ، مومِنس چھُ امی آیہِ روح یِوان قبض کرنہٕ۔ تاجدار علیہ السلامن فرموو، ییٚلہِ گۄناہ گار چھُ ییٚمہِ دُنیا نیران، اہن حظ یا رسول اللہ، دوٚپُن، ییٚلہِ أمِس سرٛان دِنہِ چھِنہ پکناوان، کٔمِس؟ عٲب دارس، بے حیا انسانس، بد کردارس، توبہٕ ورٲے اگر ییٚمہِ دُنیا درٛاو، معٲفی منٛگنہٕ ورٲے اگر ییٚمہِ دُنیا درٛاو، گۄناہہِ کبیرہ کٔرۍ کٔرۍ مٔنٛجِن نہٕ معٲفی، فرمووُکھ، ییٚلہِ أمِس سرٛان دِنہِ چھِ پکناوان، یہِ چھُ یِمن سرٛان دِوَن والٮ۪ن وَنان، مےٚ متا پکنٲیتو اور۔ کوٚت؟ سرٛان دِنہِ۔ کیٛازِ أمِس چھِ یِوان قبرِ ہِنٛدۍ منازل اَمی پٮ۪ٹھ ہاونہٕ، اَتی پٮ۪ٹھ۔ ییٚلہِ أمِس موت چھُ یِوان، أمِس چھُ یِوان ہاونہٕ، ژےٚ سۭتۍ کُس سلوٗک یی کرنہٕ، ژےٚ سۭتۍ کیٛاہ یی کرنہٕ، أمِس چھُ یِوان وَننہٕ، أمِس چھُ یِوان وَننہٕ۔ فرماوان، یہِ چھُ وُچھان پنٕنۍ یِم مناظر، مےٚ سۭتۍ کیٛاہ یی۔ توے چھُ یہِ ونان یِمن سرٛان دِوَن والٮ۪ن، مےٚ ما دِیِو کیٛاہ؟ کفن ولن والٮ۪ن، مےٚ ما ؤلِو کفن؟ اور قبرستانس پٮ۪ٹھ پکناون والٮ۪ن، مےٚ ما دپ پکنٲیتو کوٚت؟ قبرستانس پٮ۪ٹھ۔ فرماوان، یُتھُے قبرِ پٮ۪ٹھ أمِس ترٛاوان چھِ، قبرِ پٮ۪ٹھ واتناوان، دپان، یہِ قبر چھِ ونان پروردگارس، میانہِ ربہٕ، یہِ گۄناہ گار مت انتن یور۔ میانہِ پروردگار، یہِ عٲب دار مت انتن یور۔ رب چھُس دپان، اے قبر، کیٛاہ دلیل؟ یہِ چھَس ونان، میانہِ ربا، بہٕ ٲسٕس پاک زمیٖن، مگر أہنٛدیو اعمالو کٔرٕس بہٕ ناپاک۔ أمۍ کٔر مےٚ پٮ۪ٹھ بے حیٲیی، أمۍ کٔر مےٚ پٮ۪ٹھ شراب نوشی، أمۍ گیُنٛد مےٚ پٮ۪ٹھ زار، أمۍ کوٚر مےٚ پٮ۪ٹھ ناحق قتل۔ میانہِ ربا، یہِ گۄناہ گار مت انتن یور۔ تاجدارن فرمو، ییٚلہِ وۄنۍ أمِس قبرِ منٛز چھِ ترٛاوان، ییٚلہِ وۄنۍ أمِس قبرِ اندر چھِ ترٛاوان تہٕ لحد چھِ بنٛد کران، میٚژ چھِس پٮ۪ٹھ ترٛاوان، دپان، یِم یار دوس، رفیٖق، مول موج، بوے، یِم چھِ سٲری امہِ قبرِ پٮ۪ٹھ واپس نیران تہٕ گژھان کوٚت؟ حضوٗرو فرمو، یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ کرٛٮ۪کھ لایان پٔتۍ کِنۍ، بابہٕ میانیا، بایہِ میانیا، دوستہٕ میانیا، مےٚ کڑتا ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ لوٚگُے ییٚتہِ دم گژھنہِ۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے، مگر کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے کہِ گمراہ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتے۔ بدکارن وارِ رٔٹِتھ پکناوان توٚتُے۔ تی کوٚر علمدارن بیان، نافرمانن افسوس کھیاوان، تتہِ ہا دپہم زاس کتھ کیُتھ۔ تتہِ دپکھ پتہٕ پروردگارس، آے رۄبہٕ، بہٕ کیازِ زایس یہِ پننہِ ماجہِ؟ فاروق اعظم رضی اللہ عنہ ووٚن۔ سُہ اوس قرآنِ مجیدٕچ کران تلاوت، پتہٕ اوس قرآنِ مجید منٛز پران عذابٕچ آیت۔ کیٛاہ اوس پران؟ دپان اوس پتہٕ، قرآن اوس کران بند، پتہٕ اوس ودان۔ أمِس ٲسۍ یِوان پنٕنۍ یار، اے امیر المومنین، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُن، خۄداے سُنٛد عذاب حض چھُ برحق۔ رۄب سُنٛد عذاب چھُ برحق۔ یی ونان ونان اوسُس ودان ودان گژھان کیٛاہ؟ گاش پتھر اوس یِوان لاینہٕ۔ پتہٕ ییٚلہِ ہوش اوس امیر المومنینس یِوان، زٔمیٖن پٮ۪ٹھ اوس تُلان گاسہٕ تہٕ خۄدایس اوس ونان، اے میانہِ رۄبا، بہٕ کیٛازِ بنایتھس نہٕ یِہوٚے گاسہٕ؟ مےٚ کھیٚیا جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ واے میانہِ رۄبہٕ، بہٕ کیٛازِ زایس پننہِ ماجہِ؟ کُس ونان؟ أمِس تاجدارن فرمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اے میانیو دوستو تہٕ رفیقو، اے نبی سٕنٛدیو غلامو، تی کوٚر میٲنۍ علمدارن بیان، دوٚپُن، پوٚز دپان، پنزن نٹہٕ اپُز دپان لگہِ یورس۔ ہتا محمد ترٲوِتھ ابلیس رٹکھ، خۄداے دیُتُے تہٕ کھٹکھ کس۔ اگر ژےٚ نبی تاجدار علیہ الصلوۃ والسلام ترٛووتھن، روٚٹتھن کُس؟ شیطان۔ پتہٕ چھُکھ شراب چٮ۪وان، دپان چھُکھ، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ علمدار چھُے دپان، خۄداے دیُتُے تہٕ کھٹکھ کس؟ سُہ خۄداے گوٚو یا ژےٚ مٔشتٕے، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ؟ سُہ رۄب گوٚو یا مٔشتٕے، ییٚمۍ ژٕ تخلیٖق کوٚرنکھ؟ سُہ پروردگار گوٚو یا مٔشتٕے، ییٚمِس پٮ۪ٹھ ژےٚ کیٛاہ اوٚنُتھ؟ ایمان اوٚنُتھ۔ تٔمے زٕ فرشتہٕ چھِنَے تھٲمٕتۍ کرامن کاتبین، مولا، یِم کیٛاہ کرن؟ یعلمون ما لا تفعلون، ما تفعلون، یِم چھِ تہِ کران یہِ ژٕ، یِم چھِ تی لیکھان، یہِ ژٕ ونان چھُکھ، یہِ ژٕ کران چھُکھ، یہِ ژٕ لیکھان چھُکھ، یہِ ژٕ پکناوان چھُکھ، یہِ ژٕ کٕنان چھُکھ، یہ سارا تیرا کام لکھ رہے ہیں۔ اور یہ موبائل کی طرح فارمیٹ نہیں ہوتا ہے، ریسٹور نہیں کیا جاتا ہے، اس کو ڈیلیٹ نہیں کیا جاتا ہے تب تک جب تک انسان توبہ استغفار نہ کرے۔ ییٖتِس کالس نہٕ معٲفی منگہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اپُز دپان لگی رس۔ علمدار ملکِ کشمیر رحمۃ اللہ علیہ فرماوان، دپان، بد پھلن، بد نیک ڈولن، بد پھلن، نیک ڈولن، بے عقل کرن امامت۔ علمدار حض فرماوان، بد پھلن، سلام کمن وٕنکٮ۪ن؟ یِمنٕے۔ سلوٹ کمن؟ یِمنٕے اپزیارٮ۪ن، ڈاکوَن، شرابٮ۪ن، بدکارن، بے حیان۔ انہی کو تو سلوٹ کیا جاتا ہے۔ لیکن یُس نیک آسہِ، صالح آسہِ، متقی آسہِ، أمِس یِوان وننہٕ، وۄنۍ چھُکھ ژٕے یوت پٔزۍ یور۔ علمدارن فرموو، امیُک گژھِ نہٕ گِلہٕ گژھُن، کیازِ دور واتہِ۔ بد پھلن نیک ڈولن، بے عقل کرن امامت۔ ویتھٕ ہکھن ہنر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ پرُن شیخ نور الدین نورانی۔ اسہِ چھُ ناوٕے صوت الاولیاء، اولیاءن ہٕنٛز آواز۔ سٲنۍ داودی صٲبن تُج علمٕے امچی، دوٚپُن ؤلین ہٕنٛز آواز۔ یِہوٚے چھِ ؤلی سٕنٛز آواز۔ یِہوٚے چھِ شیخ نور الدین نورانی علیہ رحمہ سٕنٛز آواز۔ دوٚپُن، نیک ڈولن، بد پھلن، بے عقل کرن امامت، ویتھٕ ہکھن ہنر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ دِل چھُے گاڈ تَے۔ علمدار حض، علمدار فرماوان، دپان، انسان کیازِ چھُ گۄناہ کران آز؟ یہِ کیازِ چھُ رۄبِ کائنات سٕنٛدِس دربار نِش دۄہ کھۄتہٕ دۄہ دوٗر گژھان؟ دراصل چھُ دِل گوٚمُت سیاہ۔ دِل چھُ گوٚمُت، ییٚلہِ دِل آسہِ نا ایکٹیویٹ، جسم چھُ پانے۔ ییٚلہِ نہٕ دِل ایکٹیویٹ اوسُے، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمو؟ الایمان، الاسلام علانیۃ۔ دوٚپُن، اسلام چھُ ظٲہری چیٖز۔ کیٛاہ چھُ؟ ریش تھاوُن، ٹوٗپۍ تھاوٕنۍ، چۄگہٕ لاگُن، دستار دیُن، بڑٕ ہیوٚر یزار، عطر ملٕنۍ، سرمہٕ ملُن، یِم چھِ کیٛاہ؟ ظٲہری چیٖز۔ مگر والایمان فی القلب، دوٚپُن ایمان چھُ کتہِ؟ یہِ ما چھُ ظٲہِر؟ یہِ کتہِ چھُ؟ پاک کیٛاہ گژھِ گژھُن؟ نیٚبٕرۍ کِنۍ پاک کرنہٕ سۭتۍ کیٛاہ گژھِ؟ أنٛدرٕ ییٚلہِ جایی ٲس گنٛدٕ تہٕ مردار، ناپاک، تِمو ونے نا، قرآن مجید کران بیان، ومن الناس من یقول آمنا باللہ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تِم لُکھ حض چھِ ونان، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ مگر وما هم بمؤمنین، رب چھُکھ دپان، یِم نہ حض چھِی نہٕ مومن کینٛہہ۔ رب چھُس فرماوان، یِم نہ حض چھِی نہٕ، حالانکہ یِم چھِ اقرار کران، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ بیٚیہِ اوٚن ایمان کس پٮ۪ٹھ؟ ٲخرت کِس دۄہس پٮ۪ٹھ۔ رب گژھِ ہا یِمن ونُن، یِمے چھِ ایمان وٲلۍ۔ لیکن قرآن مجید پٔرِو، رب فرماوان، وما هم بمؤمنین، یِم چھِنہٕ مومنٕے۔ مےٚ دوٚپ، مولا، کیٛازِ نہٕ؟ دوٚپُن، یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ دوٚپُن، ییٚتٮ۪تھ یہِ ایمان قرار کرِ ہے، ییٚتٮ۪تھ اتھ ایمانس رُکُن اوس، ییٚتٮ۪تھ اتھ ایمانس ٹھہراو اوس کرُن، سۄ جایی چھِ ناپاک۔ کیٛازِ یِم چھِنہٕ دِلہٕ سۭتۍ تعظیٖم کران جناب محمد، یِم چھِ دِلس پٮ۪ٹھ اکھ، زبٲنۍ پٮ۪ٹھ بیٛاکھ۔ یِم چھِ ونان زبٲنۍ أمِس، دَپ، ژٕے چھُکھ پیغمبر، مگر أنٛدرۍ کِنۍ چھِ ونان، اے، یہِ کیٛاہ گوٚو پیغمبر؟ أمِس تہِ زٕ أچھ، اَسہِ تہِ زٕ أچھ، أمِس تہِ کَن۔ وۄنۍ چھِ أمِس تہٕ اَسہِ یِژٕے فرق، أمِس نِش چھُ فرشتہٕ یِوان، اَسہِ نِش چھُنہٕ یِوان کینٛہہ۔ یہِ اوس یِمن پننِس دِلس منٛز کیٛاہ خیال؟ یعنی یِم ٲسۍ نہٕ تاجدار علیہ الصلوۃ والسلامس ادب تہٕ احترام کران۔ اللہ تعالیٰ ووٚتھُس، دوٚپنس، میانہِ نبی، مےٚ کتھ چھِ یِم ضوٚرتھ، یِم نہٕ چٲنۍ بنن؟ قرآن مجید چھُنہٕ حض کران بیان، اطیعوا اللہ و اطیعوا الرسول، اطاعت کٔرِو کٔمۍ سٕنٛز؟ بیٚیہِ کٔرِو اطاعت کٔمۍ سٕنٛز؟ رسول کریم سٕنٛز۔ اتٮ۪تھ کوٚرُن الگ الگ بیان، دوٚپُن، اکھ کٔرِو نبی سٕنٛز اطاعت، بیٚیہِ کٔرِو خداے سٕنٛز اطاعت۔ لیکن جب مصطفیٰ کی باری آئی، اتہِ کٔرٕن نہٕ الگ الگ بیان، اتہِ فرموو، من یطع الرسول فقد اطاع اللہ۔ ییٚمۍ میٲنِس نبی سٕنٛز اطاعت کٔر، تٔمی کٔر خداے سٕنٛز۔ مولا، اتٮ۪تھ کیٛازِ کوٚرُتھ نہٕ ژےٚ الگ الگ بیان؟ دوٚپُن، خدا خدا کہنے والے بہت ہوں گے۔ خدا خدا ونن وٲلۍ آسن، لیکن جو نبی نبی کرنے والے ہوں گے، وہ زیادہ نہیں ہوں گے۔ تِم آسن مخصوٗص، تِمو آسہِ دامان روٚٹمُت جناب محمد۔ ییٚلہِ تاجدار ژےٚ قبوٗل کری، زن زِ قبوٗل گوٚکھ پروردگارن۔ اوے اوٚن امام بخاری علیہ الرحمن بخاری شریفس منٛز أکسٕے جایہِ اکھ سوال، یتھ منٛز ترٛٮ۪ن سوالن ہٕنٛز ذِکر۔ أکسٕے جایہِ اوٚنُن بخاری شریفس منٛز اکھ سوال، یتھ منٛز من ربک، ما دینک، ما کنت تقول فی حق هذا الرجل۔ دوٚپُن، ترٛےٚ سوال گژھن قبرِ منٛز، لیکن ترٛٮ۪ن جاین اوٚنُن اکوے سوال۔ ترٛٮ۪ن جاین اوٚنُن اکوے سوال۔ سُہ کُس سوال اوٚنُن؟ دوٚپُن، قبرِ منٛز گژھِ اکوے سوال، ما کنت تقول فی حق هذا الرجل۔ ؤنِو ییٚمِس تاجدارس متعلق کیٛاہ ٲسِو ونان؟ ترٛٮ۪ن جاین اوٚن امام بخاریَن اکوے سوال۔ دوٚپُن، ترٛٮ۪ن جاین گژھِ اکوے سوال قبرِ منٛز، سُہ گوٚو یِہوے اکھ سوال۔ مگر أکسٕے جایہِ اوٚنُن اکھ سوال، دوٚپُن، یتھ منٛز ترٛےٚ سوال گژھن۔ وۄنۍ وٕچھ ژٕ پانے عظمت کیٛاہ چھِ جناب محمد۔ زان کٔمِس سۭتۍ کرکھ؟ وٕنکٮ۪ن چھِ أسۍ مسجدو نِش دوٗر، مسجدو نِش دوٗر گژھان۔ وجہ کیٛاہ چھُ اتھ؟ وجہ چھُ اتھ یِہوے، دِل چھُنہٕ صحیح۔ علمدارن فرمو، دِل چھُے گاڈ تہِ ہۄکھِ مو تھاوُن۔ دوٚپُن، گاڈ اگر امہِ آبہٕ منٛز نٮ۪بر کڑہون، یہِ زن تھاوہون سۄنہٕ سٕنٛدِس مکانس منٛز، أمِس یِیا قرار؟ سکوٗن یی سا؟ نہ، قطعاً یِیَس نہٕ۔ أمِس کتہِ چھُ قرار؟ فرمووُکھ، مومِنس چھُ یِتھے پٲٹھۍ مسجدِ منٛز قرار۔ مومِنس چھُ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ گاڈِ چھُ قرار کتھ منٛز؟ علمدارن کوٚر بیان، فرمووُن، دِل چھُے گاڈ تہِ ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لَسہِ یوتوے۔ ذِکرِ ہُنٛد پونۍ دِس۔ نماز چھے زٔمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کروس کھسہِ یوتوے۔ مگر وۄنۍ ییٚلہِ یہِ نٮ۪ماز پرکھ، یہِ کمہِ آیہِ پرکھ؟ دوٚپُکھ، یہِ پٔرۍ زِ ادبٕچ نٮ۪ماز، احترامٕچ نٮ۪ماز، سکوٗنٕچ نٮ۪ماز۔ تِمن بطخہٕ سٕنٛدۍ پٲٹھۍ دیٖزِ نہٕ یِمے دُمہٕ کینٛہہ۔ بس مےٚ نتہٕ چھُکھ تھاوان پروردگارس، مےٚ پٔرٕے نٮ۪ماز۔ کیسی نماز؟ اللہ رب العزت فرماوان، فویل للمصلین الذین هم عن صلاتهم ساہون۔ دوٚپُن، جہنم تِمن نٮ۪مازن، ویل تِمن نٮ۪مازن۔ مےٚ دوٚپ، میانہِ نبی علیہ الصلوۃ والسلام، یہِ ویل کیٛاہ چھُ؟ فرمووُکھ، یہِ چھِ جہنمٕچ سۄ جاے، ییٚمہِ نِش نارِ جہنمُک نار تہِ چھُ پناہ منٛگان۔ ہے، یہِ کمن چھُ؟ یہِ چھُ تِمن، یِم نٮ۪ماز چھِ پران، مگر نٮ۪مازو نِش چھِ بے خبر۔ نٮ۪ماز چھِ، بے نٮ۪مازٮ۪ن ہُنٛد کیٛاہ سزا آسہِ؟ یہِ گوٚو تِمن ہُنٛد سزا، یِم نٮ۪ماز چھِ پران، مگر نٮ۪مازو نِش چھِ کیٛاہ؟ بے خبر۔ یِنہٕ برونٛٹھ چھےٚ کمِچ فکر؟ نہ ذکر، نہ درود، نہ دعا، نہ کانٛہہ چیٖز، نہ سکوٗن، نہ کانٛہہ۔ اے، آے اورٕ، دٔچھُن سلام، کھووُر سلام، ٹُک کٔڑٕکھ نٮ۪بر۔ ایسی نماز، نماز ہے؟ نماز وہ نماز ہے جس نماز میں سکون آ جائے۔ اللہ تعالیٰ فرماوان، قد افلح المؤمنون، بے شک گٔے مومن کامیاب۔ بے شک گٔے مومن کامیاب۔ تاجدار علیہ السلام، مومن کم چھِ؟ فرمون، الذین، قرآن کران بیان، الذین هم فی صلاتهم خاشعون۔ دوٚپُن، مومن وہ ہے جو اپنی نمازوں میں بھی اللہ سے ڈرتے ہیں۔ یِمن نمازن منٛز تہِ چھُ خوف کٔمۍ سُنٛد؟ غٲرِ نمازن ہٕنٛز چھنہٕ۔ تِم چھِ مٔشیٖدِ منٛز تہِ کھوژان کٔمِس؟ تِمن چھُ مسجدن منٛز تہِ خوف، تِمن چھُ گرن منٛز تہِ خوف، تِمن چھُ مارکیٹس منٛز تہِ خوف، تِمن چھُ پارکن منٛز تہِ خوف، تِمن چھُ دُکانن پٮ۪ٹھ تہِ خوف۔ اے میانہِ جوان، رب چھُے کران بیان، ومن یتق اللہ یجعل لہ مخرجا۔ دپان، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، اہن حظ، میانہِ خدایہِ دوٚپُن، تٔمۍ سٕنٛز وتہٕ چھُس بہٕ کران آسان۔ قرآنِ مجیٖد کران بیان، دپان، یُتُے یوت نہٕ کینٛہہ، ویرزقہ من حیث لا یحتسب۔ دوٚپُن، پتہٕ حظ چھُس بہٕ رِزق دِوان تٔمِس تپٲرۍ، یپٲرۍ نہٕ تٔمِس گُمانٕے چھُ آسان۔ دوٚپنَے، ادبٕچ نٮ۪نٛدٕ کروس، کھسیو توے۔ تلا بری نماز سکوٗن سان، قرار سان، ادبہٕ سان، احترام سان۔ کیازِ یِہوٚے نماز مۄکلایی۔ اللہ اللہ، میانیو جوانو، میانیو عزیزو، توے کوٚر میٲنۍ علمدارِ مُلکِ کشمیٖرن بیان۔ دوٚپنس، نثر باب جنگل کھسُن گٔیم خٲمی۔ مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت۔ نثر باب گٔیم خٲمی۔ مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت، وٕچھ تہٕ یہِ ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ کُنی کتھ۔ یہِ ہا ٲس بٔڑ بدنٲمی، مگر سر ٲس کرٕنۍ۔ یہِ کتھ ہٮ۪کہٕ ہا بہٕ ییٚتٮ۪تھ تہِ سر کٔرِتھ؟ ییٚتہِ پٮ۪ٹھ لوٚگ 10 لچھ رۄپیہِ حجس، لٔگۍ نا؟ تورٕ ییٚلہِ آو، أمۍ لٲج وۄنۍ تَمہِ کھۄتہٕ تہِ وٲہیات کٲم کَرٕنۍ، اللہ تعالیٰ بچٲیِن۔ اَمہِ برونٛٹھ أمِس فرقٕے ٲس، مگر سٲری دَپان، حج کٔرِتھ آو، تَنہٕ بِگڑیو۔ علمدار دَپان، یہِ کیٛاہ فٲیدٕ آو؟ یہِ کَتھ ٲس کَرٕنۍ سَر کَتہِ؟ گَری۔ ییٚلہِ گَرِ سَر گژھِ ہا، پَتہٕ وٕچھِ ہا یہِ توٚت وٲتِتھ کیٛاہ بَنہِ ہا۔ مگر دراصل چھَنہٕ کَتھ گٔمٕژ وٕنہِ۔ آ، سَر ٲس کَرٕنۍ کُنی کَتھ۔ ییٚلہِ یہِ کَتھ پَنٕنۍ سَر کَرِ ہا نا، بہٕ کَتھ چیٖزَس بَنووُس خۄدایَن؟ بہٕ کیٛاہ کَرنہِ سوٗزُس پروردگارَن؟ مےٚ کَتہِ تام چھُ وعدٕ کوٚرمُت ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہس؟ مےٚ دوٚپمَس، قالوا بلیٰ۔ اما بہٕ چھُسا تَتھ وعدَس پٮ۪ٹھ پَکان کِنہٕ مےٚ چھا سُہ وعدٕ برابر کِنہٕ نہٕ؟ دراصل چھُ سُہ وعدَے گوٚمُت مٔشِتھ، ژےٚ تہِ تہٕ مےٚ تہِ۔ اللہ تعالیٰ کرن بیان سورہ حجراتس اندر، یا ایھا الناس، اے لوگو، انا خلقناکم، بہٕ چھُس تُہُنٛد خۄداے، ییٚمۍ تُہۍ پٲدٕ کٔرنو، ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ خۄدا صٲبا کتہِ؟ فرمو، من ذکر و انثیٰ، أکسٕے مردس نِش، أکسٕے خاتوٗن نِش۔ اللہ تعالیٰ کرن بیان، وجعلناکم شعوبا و قبائل، امہِ پتہٕ بنٲومو مےٚ تۄہہِ شعبہٕ۔ کیٛاہ بنٲومو؟ الگ الگ شعبہٕ۔ یہِ گوٚو وٲنۍ، یہِ گوٚو رٲتھٕر، یہِ گوٚو نجار، یہِ گوٚو کُمار، یہِ گوٚو بٹ، یہِ گوٚو اِتوٗ، یہِ گوٚو گوہر، یہِ گوٚو پھلٲنی، یہِ گوٚو پھلٲنی، ہاں؟ اما یِم بنٲوۍ پروردگارن، بنٲے نا؟ بیٚیہِ بنٲے خۄدایَن الگ الگ قبیٖلہٕ۔ ہاں؟ یہِ حض گوٚو نجار محلہٕ، یہِ حض گوٚو قریش خاندان، یہِ حض گوٚو ہاشمی خاندان، ہاں؟ یہِ حض گوٚو بنو امیہ خاندان۔ یِم بنٲے خۄدایَن کیٛاہ؟ الگ الگ قبیٖلہٕ۔ مولا کیٛازِ بنٲیِکھ؟ دوٚپُن، اَمہِ موٗجوٗب نہٕ کینٛہہ، تُہۍ کٔرِو پننٮ۪ن خاندانن پٮ۪ٹھ فخر تہٕ ناز۔ ابو لہب، یہِ تہِ کَمہِ خاندانُک اوس؟ قریش خاندان۔ نبی تاجدار کَمہِ خاندانُک؟ قریش خاندانُک۔ تیٚلہِ دَپا، وَلہٕ، قریش خاندانُک چھُ ہُہ تہِ، قریش خاندانُک چھُ یہِ تہِ، دۄنوَے گژھن جنتس۔ یہِ چھا مُمکِن؟ نہ۔ رب دَپان، یہِ خاندان پاندان، یہِ قبیٖلہٕ وبیٖلہٕ چھُنہٕ ییٚتہِ میٹر کران۔ تیٚلہِ کیٛاہ حض میانہِ خۄدایہِ؟ دوٚپُن، میٲنِس دربارس منٛز حض چھُ عزت تِمن، وقار تِمن، مرتبہٕ تِمن، ویلیو تِمن۔ خۄدا صٲبا کمن؟ فرمووُن، ان اکرمکم عند اللہ اتقاکم۔ مولا، تیٚلہِ کیٛازِ بنٲیِتھ یِم زٲژ، یِم قبایل؟ وٕنکٮ۪ن چھُ نکاح گژھان، نکاح ییٚلہِ ژھٮ۪ننُک ریزن چھُ وٕچھان، کیٛاہ سا دٔلیٖل؟ أمِس چھُ کاسٹ لو، أمِس چھِ ذات، مگر یپٲرۍ چھُ یہِ مُتقی، یپٲرۍ چھُ پرہیزگار، یپٲرۍ چھُ امام، یپٲرۍ چھُ خطیب، یپٲرۍ چھُ ٹیچر، یپٲرۍ چھُ ہاے کوالیفاے، مگر ویلیو کتھ چھِ دِوان؟ رب دپان، میٲنِس دربارس منٛز چھُنہٕ یِمن ویلیو۔ نہ، نہ۔ تیٚلہِ کیٛاہ میانہِ ربہٕ یِم ذات کیٛازِ بنٲومٕتۍ؟ یہِ قبیٖلہٕ کیٛازِ بنوومُت؟ اللہ تعالیٰ فرماوان، لتعارفوا، مےٚ بنٲو یہِ ذات امہِ موٗجوٗب، مےٚ دوٚپ تُہۍ یِیِو پانہٕ ؤنۍ پرزناونہٕ۔ بہٕ زن لیکھا مولوی بلال صٲب، کۭتیاہ بلال چھِ دُنیاہس منٛز؟ پتہٕ زن لیکھاس ناو مٲلۍ سُنٛد تہِ محمد اکبر، کۭتیاہ محمد اکبر چھِ؟ چھِنا؟ مگر میانیو جوانو، یہِ چھُ کُنہِ سۭتۍ گژھان تخصیص، أمِس چھُ کُنہِ سۭتۍ گژھان الگ، یہِ چھُ کمہِ تانۍ چیٖزٕ سۭتۍ گژھان الگ۔ اما یہِ چیٖز کیٛاہ؟ یہِ چھُ یۄس یِہوٚے ذات یۄس ژٕ پٔتۍ کِنٮ۪تھ لگاوان چھُکھ۔ مولوی بلال احمد کمار، ییٚلہِ ژےٚ پوٚرُتھ، بس ژےٚ آیی شکل تہِ برونٛٹھ کُن۔ اے، یہِ چھُ فلٲنی۔ کمہِ سۭتۍ؟ ژےٚ توٚرُے پانے فِکرِ یہِ کُس مولوی صٲب چھُ۔ گوٚو، یہِ ذات دِژ خۄدایَن صرف کمِچ؟ پہچان۔ باقٕے اوٗچ نیٖچ نہٕ۔ نہ، نہ، ہے، یہِ چھُ لو کاسٹ تہٕ ہُہ چھُس اعلیٰ کاسٹ، ایسا نہیں ہے۔ تَتہِ چھُ کٔمِس ویلیو؟ ہاں، تَتہِ چھُ کٔمِس ویلیو؟ تقوا، تقوا۔ ؤنِو سٲری، کٔمِس؟ اگر نیٚبرٕ کنہِ سُہ پتہٕ بوٗٹس ٹیپ دِنہٕ وول تہِ آسہِ، تقوا آسٮ۪س، پرہیزگٲری آسٮ۪س، خۄداے سُنٛد خوف آسٮ۪س، سُے چھُ خۄداے سٕنٛزِ بارگاہہِ منٛز مقبوٗل بنٛدٕ۔